ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ وتہِ۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، شیٚیِمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق یُس أسۍ پرو آز، یہِ چھُ نظم۔ اَتھ چھُ ناو گُلشن وطن چھُ سونُے۔ وطن چھِ تَتھ جایہِ وَنان، یَتھ جایہِ اِنسان روزان آسہِ۔ ییٚتہِ ییٚمہِ سٕنٛدۍ آبا و اجداد پرٛتھیمٕتۍ آسن، بڑیمٕتۍ آسن، تہٕ یہِ تہِ أکۍ اِنسانن تہِ آسہِ زایُن لوٚبمُت، یہِ چھُ وطن آسان۔ سون وطن چھُ سٲنۍ کٔشیٖر۔ یہِ وطن ٹوٹھ تھاوُن، اَتھ وطنَس لول بَرُن، اَتھ وطنَس رٲچھ راوَٹھ کَرٕنۍ چھُ اِنسان سُنٛد فرض، بلکہِ ایٖمانُک اَکھ حِصہٕ۔ شٲعرن چھُ یَتھ نظمہِ منٛز وطنَس کِتھ پٲٹھۍ لول بوٚرمُت تہٕ وطنٕچ شکل کِتھ پٲٹھۍ چھَس پننٮ۪ن شعرن منٛز أنِتھ تہٕ یہِ اَتھ وطنَس پننِس للہٕ کھۄلہٕ کٔرمٕژ۔ بہٕ پَرٕ سبق۔ بُلبُل وَنان چھُ پوشن، گُلشن وطن چھُ سونُے۔ سونُے وطن چھُ گُلشن، گُلشن وطن چھُ سونُے۔ أنٛدۍ أنٛدۍ سفید سنگر، دیوار سنگِ مرمر، منٛز باغ سبز گوہر، گُلشن وطن چھُ سونُے۔ منٛز باغ کوہسارن، رٕژ جاے نو بہارن، پھٔلۍ لالہٕ شالہٕ مٲرن، گُلشن وطن چھُ سونُے۔ یعنی بُلبُل وَنان چھُ پوشن۔ شٲعرن چھُ بنوومُت اکھ صوٗرت اکھ بُلبُل۔ بُلبُلس تہٕ پوشن چھُ پانہٕ ؤنۍ رِشتہٕ آسان۔ دَپان بُلبُل ہسا چھُ پوشن وَنان، ہتو پوشو، سون وطن یُس چھُ، یہِ چھُ گُلشن۔ گُلشن گوٚو گُلِستان، یہِ چھُ پوشہٕ وٲر۔ یعنی اَتہِ چھُ شٲعر پننِس پانس بُلبُل وَنان کہِ بہٕ ہسا چھُس ییٚمہِ پوشہٕ وارِ ہُنٛد بُلبُل، یعنی یہِ ییٚمہِ پوشہٕ وارِ ہٕنٛز، یُس پوشہٕ وٲر کٔشیٖر چھےٚ، یہِ چھےٚ پوشہٕ وٲر، بہٕ چھُس ییٚمیُک بُلبُل۔ پوشن چھُ مُشک یِوان، پوشُک چھُ سجاوان پننہِ اَتھ پوشہٕ وارِ۔ یِتھَے پٲٹھۍ یُس یہِ کٔشیٖر سٲنۍ چھےٚ، یہِ تہِ چھےٚ پوشہٕ وٲر۔ ییٚلہِ کہِ اَصٕل معنیَس منٛز ییٚتِکۍ لوٗکھ ہسا چھِ ییٚمِکۍ پوش، یہِ چھِ پٔتِم وَنان۔ أزِکۍ چھِ کٔشیٖر وَنان کینٛہہ، یہِ چھِ سُہ کٔشیٖر، یہِ کٔشیٖر، یَتھ کٔشیٖرِ پِرٕ وٲر وَنان۔ سونُے وطن چھُ گُلشن۔ سونُے یوت اگر دُنیاہَس منٛز کانٛہہ پوشہٕ وٲرا چھِ، کانٛہہ رٕژ جایا چھِ، کانٛہہ رٕتٮ۪ن اِنسانَن ہٕنٛز جاے چھِ، سُہ چھِ کٔشیٖر۔ گُلشن وطن چھُ سونُے۔ أنٛدۍ أنٛدۍ سفید سنگر۔ اللہ تعالیٰ ہَن کیٛاہ چھُ یَتھ أنٛدۍ أنٛدۍ دیُتمُت؟ سفید سنگر أنٛدۍ أنٛدۍ۔ کوہ تیٖنٛتہٕ تٲلۍ۔ سنگر گٔے کوہ تیٖنٛتہٕ تٲلۍ۔ یِم ہسا چھِ سفید، یعنی شیٖنہٕ سۭتۍ بٔرِتھ، دیوار سنگِ مرمر۔ یِم یِم دیوار باسان چھِ کوہ أنٛدۍ أنٛدۍ، زَن تہِ چھِ سنگِ مرمر یِم۔ منٛز باغ سبزٕ گوہر، منٛز باغ چھِ سبزار، جنگلات، سبز مٲدان۔ گُلشن وطن چھُ سونُے، سون وطن چھُ پوشہٕ وٲر۔ منٛز باغ کوہسارن، رٕژ جاے نو بہارن۔ منٛز باغ، کوہن منٛز باغ سُہ نو بہارن جاے رٔٹمٕژ، یعنی منٛز باغ چھُ خوٗبصوٗرتی، پھٔلۍ لالہٕ شالہٕ مٲرن، گُلشن وطن چھُ سونُے۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن توجہ۔ والسلام۔